جگر زخمی مےٚ کوٚرنم بالہٕ یارن، مےٚ نیوٗنم ہوش تۄہہِ ہٮ۪س دِل قرارن۔ جگر زخمی مےٚ کوٚرنم بالہٕ یارن، مےٚ نیوٗنم ہوش تۄہہِ ہٮ۪س دِل قرارن۔ سورُے کُنُن۔ وٕنکیٚنَس چھُس پہرِ منٛز بسان۔ حرام اگرے مکان پورس کُن امٲنی چھُم کینٛہہ۔ نہ چھُم جمع گژھان، نہ چھُم کینٛہہ۔ مقصد یہِ کورِ بچہِ تہِ چھم، یہِ تہِ چھم نکھٕ والٕنۍ۔ أمِس تہِ گوٚژھ خۄداے سوزُن رُت خریٖدار۔ سارنٕے کورٮ۪ن گوٚژھ اللہ تعالیٰ سون سوزُن رُت خریٖدار۔ وٕچھتو تُہۍ یِم میٲنۍ گُپن، رزٕ چھمکھ تھامژٕ گٔنڈِتھ۔ ژلان چھِ دۄہس یِم کھالان پھٮ۪م۔ وۄنۍ کیٛاہ وَنو، یِم گُپن کِتھ کٔنۍ چھُسکھ رچھان؟ خوٗن پنُن چھُس کڑان، یِمن گُپنن چھُس پھل انان، مگر یِم تہِ چھِم کران قدر، بہٕ کیٛاہ منٛدچھاوکھ؟ یوٗت یِمن خٲطرٕ کران چھُ، تیُتھ مےٚ پانس۔ وۄنۍ کیٛاہ وَنہٕ تَمہِ کھۄتہٕ؟ بس، اَکُے تماشہٕ چھُ، یہِ کوٗر والان نکھٕ، یِم کرنکھ تَمہِ دۄہ ذبح۔ تماشہٕ، سٮ۪ٹھاہ تماشہٕ، یہِ کوٗر کر والان نکھٕ۔ ہے روزٕ کوٗری، روزٕ کوٗری، مۄکلو تۄہہِ یِمن گُپنن ترٛیش دِتھ۔ تُلے گوٚبری پتھرٕے بِہِتھ۔ وَنہٕ بابا، کیٛاہ دٔلیٖل؟ مےٚ دوٚپ گرٕ تام دِکھ نظرا۔ کیٛازِ؟ تتہِ ہے چھےٚ سۄ گاسہٕ پٔہر بنٲومٕژ۔ تتھ وٕچھ تہٕ ہیٖٹر ما چھِ یَلَے، تتہِ ما چھِ گیس یَلَے۔ تتھ اگرے نار لوٚگ، اتے تیُتُے ہے چھُم۔ کینٛہہ چھُنہٕ، بہٕ گژھٕ وٕنی۔ نیر دِ گوٚبری نظر، لوٚب لوٚبے گٔژھۍ۔ بیٚیہِ ٲسۍ زِ تھاوان، میٲنۍ نصیحت چھے کلہٕ بۄن، پتہٕ ٲسۍ زِ وتہِ پکان، کیازِ کہِ امہِ سۭتۍ چھُ پنُن عزت بچان۔ توٚریے سمجھ گوٚبری؟ ہمساین منٛز روزان عزت، پگاہ آسان نیتھر کرُن، تمہِ ساتہٕ یِوان کورِ مٲنٛگہِ، تمہِ ساتہٕ چھِ ویرِفِکیشن گژھان اصل۔ توٚریے سمجھ؟ نیرِ گوٚبری، نیر، رۄبسے کٔرمکھ حوالہٕ، دی گرٕ تام نظر۔ تھاوُن یہِ دُنیا۔ نہ چھُم پونٛسہٕ چندس، نہ چھُم کینٛہہ، لیکن پرانے زمانے کے عاشق ہیں ہم۔ گرِ تہِ درٛاوُس بہٕ، اتہِ تہِ تھوو مےٚ قُلُف، ہاں، سکوٗٹی تہِ چھِ ییٚکیٛاہ، ہاں، بویا۔ مٲلۍ چھِ تِلہٕ ٹینکی تھٲومٕژ فُل کٔرِتھ۔ ادٕ آز تارٕ بہٕ یہِ تِلہٕ ٹینکی تہِ فِکرِ۔ کیا چبرا ہے، کیا دیدارا ہے۔ بوٹنیکل گارڈن میں ہے، نشاط شالمور میں ہے۔ آز ترٛاوتھ نہٕ کینٛہہ۔ آز یوٚتام نہٕ نمبر منٛگے، توٚتام ترٛاوتھ نہٕ کینٛہہ۔ شام تام ما مۄکلیو مےٚ تیٖل۔ ہے بابا، ہے، ژےٚ مےٚ فُل ٹینکی چھے تٔمِس۔ یپٲرۍ حظ، ہے، ہے، یپٲرۍ حظ، یپٲرۍ۔ ہے، دوٚپمَے حظ، یپٲرۍ۔ ہے، یِم چھِنہٕ مےٚ بابوٗ دِوان۔ او ماں قسم دی چھوری آئی، آئی رے آئی، آئی رے آئی۔ لوتے، لوتے، پردہ ہیٚچھِنۍ، لوتے۔ ہے، کیٛازِ ہے، اَسہِ چھِنہٕ ویلیوٗوٕے کانٛہہ، بیٚیہِ ژَلان۔ کیٛاہ دٔلیٖلہ؟ اَسہِ چھِنہ تیٚلہِ ویلیوٗوٕے کانٛہہ۔ بہٕ چھُس بِزنِس مین سُنٛد نیٚچوٗ۔ گاڑِ دۄہَس گژھان 5000 تیٖل۔ پونٛسہٕ واریاہ۔ بیا، ژٕ کیٛازِ مےٚ تنٛگ کران؟ مےٚ آسہِ مول پیٛاران۔ وٕچھ کِتھ کٲٹھۍ چھُس رٹان سڑکہِ پٮ۪ٹھ، کِتھ کٲٹھۍ چھُس تنٛگ کران۔ سٲنِس معاشرس ما گژھِ ہا یہِ یاد تھاوُن، اَسے پانس چھِ بیٚنہِ۔ وٕچھ کِتھ کٲٹھۍ چھُس وٕچھان، وٕچھ کِتھ کٲٹھۍ چھُس کٲنٛسہِ تنٛگ کران۔ افسوٗس، سٮ۪ٹھاہ دِل گوٚم تنٛگ۔ وۄنۍ چھِنہٕ بہران وننس تہِ کِہیٖنۍ۔ سڑکن پٮ۪ٹھ چھِکھ تنٛگ کران۔ پانہ نیر سا گرے واپس، میانہِ أچھ ہٮ۪کن نہٕ یِم وٕچھِتھ۔ ہتے مےٚ کیٛاہ چھِ مٲلِس کَرُن؟ مےٚ چھِ ژےٚ سۭتۍ کٲم، مےٚ دِتَے ژٕ نمبر تہٕ بہٕ نیرٕ۔ پَتہٕ کَر ژٕ، ژےٚ کیٛاہ چھُے کَرُن؟ ژےٚ چھے نا گَرِ موج بیٚنہِ، تٔمۍ سٕے منٛگ نمبر۔ ہے، مےٚ چھِ موج بیٚنہِ، ژٕ کیٛاہ مےٚ وَنان؟ گٔژھ نا آسٕنۍ موج بیٚنہِ۔ اَدٕ کَرا کَتھے وَنَے۔ تعٲریٖف حظ چھِ تٔمِس کَرٕنۍ، ییٚمۍ رۄبَن ژٕ بَنٲومٕژ چھَنکھ۔ ہوٗرے ہوٗر چھَکھ، ژٕ کیٛاہ وَنَے، ژٕ کیٛاہ ہوٗر چھَکھ۔ بیا، ترٛاو مےٚ جاے، مےٚ گوٚو ژیر۔ بیا، مےٚ ترٛاو جاے، مےٚ ٲسی مول پیٛاران گَرِ۔ وٕچھ کِتھ کٔنۍ رٔٹنَس وَتہِ پٮ۪ٹھ، کِتھ کٔنۍ کٔرنَس کھٔجِل اَتٮ۪ن۔ بہٕ وَنہٕ بَبَس یورٕ گٔژھِتھ، دَپَس بہٕ آسہٕ نہٕ گژھان کُنی زٔنۍ یِتھ کٔنۍ گَرٕ کِہیٖنۍ۔ نہ سۄ گژھان زٔمیٖنَس پٮ۪ٹھ۔ اَتٮ۪ن چھِ یِم لٔڑکہٕ رَٹان، أمِس وٲتۍ مےٚ زٕ ترٛےٚ دۄہ پَتَے، بیٚیہِ چھِ وَنان بہٕ چھَسے ڈان، بہٕ چھَسے کیٛاہ تام۔ خۄداے کَرُکھ وۄنۍ اَصلُک ہدایت۔ شریٖف کورٮ۪ن چھِنہٕ دِوان وَتہِ تہِ وۄنۍ پَکُن۔ وۄنۍ گوٚو اَسہِ گَرِ مُشکِل نیرُن، ییٚلہِ یِتھی یِتھی آوارٕ سَمکھے یا سڑکہِ۔ تہٕ گوٚبری آیکھے؟ اَہَن بابا۔ دِژ تۄہہِ اَصٕل پٲٹھۍ گرِ نظر؟ اَصٕل پٲٹھۍ ہا بابا۔ کیٛاہ وَتہِ ٲس کیٛاہ ٹھیٖک پٲٹھۍ پٔکھے؟ اَدا بابا، کیٛاہ وَنَے؟ ہے، کیٛازِ گوٚبری؟ ژےٚ کیٛاہ یہِ بامبریومٕژ ہِش؟ بابا، کیٛاہ وَنَے؟ یہِ چھُنا یہِ علی خۄجُن نیٚچوٗ؟ ہے، اَہنی گوٚبری چھے ہے۔ بہٕ کوٚرنَس وَتہِ وَتہِ تنٛگ، کٔرنَس بہٕ أمۍ۔ دَپان چھُم، بہٕ چھُسے ژےٚ سۭتۍ، ترٛٮ۪ن دۄہَن اوسے پَتہ، بہٕ چھُسے ژےٚ سۭتۍ محبت کَران، کیٛاہ تام کَران۔ اچھا گوٚبری، کیٛاہ وَنَے؟ یَتھ ہے چھِ آز اوٚن پیوٚمُت سارنٕے۔ اگر یِمَن آسہِ ہا پَتہ، بیٚنہِ کیٛاہ گٔے، سٲنِس معاشرَس نَے گژھِ ہا نہٕ یہِ۔ یِمَے لٔڑکہٕ نَے چھِنہٕ سانٮ۪ن کورٮ۪ن دِوان گَرِ نٮ۪بَر نیرنہٕ۔ وۄنۍ ہے کَرٮ۪س اللہ تعالیٰ کَرٮ۪س اَصلُک ہدایت، ما ہےٚ گوٚبری غم۔ دَپان اگرے کٲنٛسہِ ہِنٛدۍ دۄچھِ تہِ میٚژ تُلو نَے، تٔمۍ سٕنٛدۍ دۄچھِ تہِ آسان چھِ گۄڈٕنٮ۪تھٕے ؤژھمٕژ۔ تٔرے گوٚبری فِکرِ، پُشراے ژٕ خۄدا۔ وَلَے وۄنۍ گوٚبری، اللہ تعالیٰ ییٖنَکھٕے سارنٕے، کٔرِنَکھٕے اَصلُک ہدایت۔ چۄبرا تہِ بَنہِ۔ یہِ چھِ أمِس خۄجہِ صٲبٕنۍ کوٗر۔ یہِ کیٛاہ پارکہِ منٛز آز کُنی زٔنۍ کران؟ ہے، مے سۭتۍ چھےٚ پَران سکوٗلَس منٛز۔ آز ہا پھسانَے بہٕ یِہوٚے اَکھ۔ خوب لگتی ہو، بڑی سندر دکھتی ہو۔ تَنہٕ تہٕ یَنہٕ چھِ کَتھ وَنان آز۔ ہے، السلام علیکم، استا ہے۔ وعلیکم ہے، وعلیکم۔ آز کیٛاہ خۄجہِ صٲبٕنۍ کوٗر پارکہِ منٛز کُنی زٔنۍ استا ہے؟ ہاں، وہ آئی تھی نا، ایسے ہی میری فرینڈ آنے والی ہے۔ ہاں، تَنہٕ تہٕ یَنہٕ یہاں پر استا ہے، لاک ڈاؤن بھی کستا ہے۔ ہاں، تو وہ تو ہے، لاک ڈاؤن بھی ہو گیا ہے۔ ہمارے سکول میں بھی چھٹی ہوئی نا، اس دن سے ہم نا سکول نہیں آئے۔ تو ان سے کہاں تھا یہ اتنے دن؟ تو ملا بھی نہیں، تو کتنا کمینہ ہے۔ لاک ڈاؤن آستا ہے نا، میں کہاں پر ادھر آستا ہے؟ وہ تو مجھے پتا ہی ہے۔ تو ابھی کہاں پہ تھے؟ ہاں، یہی آستا ہے، جنگل میں پھرتا ہے۔ نہیں، یہ جنگل نہیں ہے، تھوڑی جنگل ہے، یہ بہت ہی بڑی خوبصورت پارک ہے۔ تو پارک ہے تمہارے لیے، تو پارک آستا ہے۔ ہاں، ہمارے بابا نے یہاں پہ 100 ایکڑ زمین بھی خریدی ہے، یہ تو ہمارا ہی ہے، ہمارا بزنس بھی چلتا ہے۔ آپ ہی کا نا آستا ہے۔ ہاں، تو صحیح۔ آپ ٹھیک تھے پھر؟ گھر میں سب ٹھیک ہے؟ ہاں، ٹھیک، سب آستا ہے۔ اچھا۔ وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس؟ مےٚ نے اردو تہِ چھُنہٕ تَگٲنی، پٮ۪ٹھٕ چھِ یہِ اردو پٲٹھۍ کَران کَتھ۔ وۄنۍ کِتھ کٔنۍ پھساوَن بہٕ یہِ؟ پٮ۪ٹھٕ آس بہٕ أمِس یِم تَنہٕ پٮ۪ٹھَے سِتَم وَننہِ یوٚتَن۔ الے، اے رۄبا، یہِ کیٛاہ؟ یہِ کُس لٔڑکہٕ تہٕ کوٗر ییٚتِتھ؟ ہے، مےٚ چھُ باسان، یہِ چھِ بیٚنہِ میٛٲنۍ، یہِ اوس تٔمۍ سٕے صُبحٲے یہِ فِراک یَزار لٲگِتھ۔ ہے، اَہَن، اَتہِ کیٛاہ، أمۍ کَتہِ، أمۍ ووٚن مےٚ ٲدۍ 4 بَجہِ، دوٚپُن، کیٛاہ چھِ ناو، مےٚ چھُ گژھُن فرٛٮ۪نٛڈِ سَمکھٕنہِ پارکہِ منٛز۔ الے، ہے خۄدایا، یا، یہِ چھِ برابر۔ خۄدایا، خۄدایا، مےٚ کٔرۍ زِ اَصلُک ہدایت، میٛانہِ رۄبا۔ سٮ۪ٹھاہ گۄناہ گار چھُس۔ أمِس بیٚنہِ ہُنٛد قصوٗروار چھُس پانَے۔ بہٕ نہ آسہٕ ہا یِمَن کورٮ۪ن سۭتۍ یہِ کَران، میٛانہِ بیٚنہِ سۭتۍ ما گژھِ ہا وٕنکیٚنَس یہِ۔ خۄدایا، سٮ۪ٹھاہ گۄناہ گار چھُس۔ اے خۄدایا، میٛانہِ عمل کر اپروٗ۔ سٮ۪ٹھاہ گۄناہ گار چھُس۔ آقا، بۄنہٕ چھِ وَنان آقا، میٛانٮ۪ن گۄناہَن کر عفو۔ خۄدایا، گٔیَم آز غلطی، وٕنیُک تام گٔیَم غلطی، وۄنۍ کَرٕ نہٕ ییٚمہِ یَپٲرۍ کِہیٖنۍ آقا۔ سٮ۪ٹھاہ گۄناہ گار چھُس، کۭتیٛاہ بیٚنٮ۪ن ہٕنٛز زِندگی سۭتۍ گیُنٛد مےٚ۔ کۭتیٛاہَن کورٮ۪ن ہٕنٛز زِندگی سۭتۍ گیُنٛد مےٚ، کۭژاہَن کورٮ۪ن کٔر مےٚ زِندگی خراب۔ احساس تہِ ما اوسُم گژھان، یِم تہِ چھےٚ کٲنٛسہِ ہٕنٛز بیٚنہِ، یِم تہِ چھےٚ کٲنٛسہِ ہٕنٛز کورِ۔ پنٕنۍ بیٚنہِ وٕچھِم آز، احساس گوٚم۔